کُپوارِ پٮ۪ٹھ چھےٚ وٕنکیٚس اکھ بٔڑ خبر۔ تۄہہِ وَنو زِ آرم پورہ منٛز چھُ سڑک حادثہٕ آمُت پیش۔ اکھ مُسافِر سٕنٛز چھِ ہلاک گژھنٕچ خبر۔ بیٛاکھ مُسافِر چھُ یِوان نازُک وننہٕ۔ تۄہہِ وَنو زِ یہِ چھِ خبر وٕنکیٚس کُپوارٕچ آرم پوٗر پٮ۪ٹھٕ، ییٚتہِ سڑک حادثہٕ چھُ پیش آمُت۔ اکھ مُسافِر چھُ یِوان ہلاک وننہٕ تہٕ دیٖگر أکِس مُسافِر سٕنٛز حالت چھےٚ وٕنکیٚس نازُک۔ اتھ حادثس منٛز چھےٚ کار پوٗرٕ پٲٹھۍ تباہ گٔمٕژ۔ کُپوارِ چھےٚ یہِ بٔڑ خبر۔ آرم پوٗرس منٛز چھُ سڑک حادثہٕ پیش آمُت، یتھ منٛز اکھ مُسافِر چھُ ہلاک گوٚمُت، دیٖگر اکھ چھُ یِوان نازُک وننہٕ۔ یتھ حادثس منٛز چھےٚ کار پوٗرٕ پٲٹھۍ تباہ گٔمٕژ۔ برونٛہہ پکو۔ سنجے شرما کیسس منٛز کٔر SIA Shopian, Anant ناگ تہٕ پلوامہ کٮ۪ن واریاہن مقاماتن پٮ۪ٹھ ایجنسی ترٲومٕتۍ چھِ چھاپہٕ۔ پلوامٕکۍ اچھن تہٕ کھیلنا سان پیٚیہِ ژۄن جاین پٮ۪ٹھ چھاپہٕ۔ اتھ دوران کٔر SIAن موبایل فون، سِم کارڈ تہٕ بینک پاس تہِ ضبط۔ یُس 26 فروری اوس پلوامہ کِس اچھن گامس منٛز ملٹنٹو سنجے شرما ہلاک کوٚرمُت۔ یہِ آو یُہُس 26 فروری پیش۔ أتھۍ مُتعلق ٲسۍ آز SIAن یِم مُختٔلِف مقاماتن پٮ۪ٹھ چھاپہٕ ترٲومٕتۍ۔ SIAس مُتعلق چھِ تۄہہِ یہِ خبر ونان۔ SIA کٔر آز جموں کشمیر کٮ۪ن واریاہن علاقن پٮ۪ٹھ چھاپہٕ کاروٲیی۔ سنجے شرما کیسس مُتعلق چھِ یِم چھاپہٕ آمٕتۍ ترٛاونہٕ۔ شوپیاں، اننت ناگ تہٕ پلوامہ کٮ۪ن واریاہن مقاماتن پٮ۪ٹھ چھِ ایجنسی چھاپہٕ ترٲومٕتۍ۔ سٲنۍ نُمٲیندٕ مُدثر چھِ وٕنکیٚس براہ راست اَسہِ سۭتۍ جُڑیمٕتۍ۔ مُدثر، آز آیہِ شوپیاں، اننت ناگ تہٕ پلوامہ کٮ۪ن واریاہن علاقن پٮ۪ٹھ چھاپہٕ ترٛاونہٕ، اتھ مُتعلق دِیِو اَسہِ مزید جانکاری۔ آ، بِلکُل مُنَزہ، یِتھ پٲٹھۍ تۄہہِ پتہ چھُ، صُبحہٕ پٮ۪ٹھٕے ٲسۍ یِم ریڈز جٲری، یُس زن سٹیٹ انٹیلیجنس ایجنسی چھِ کٔشیٖرِ ہِنٛز، یُس زن جموں کشمیر پُلیٖسُک اکھ یوٗنٹ چھُ، تِمو کٔر یہِ ہسا یہِ صُبحہٕ پٮ۪ٹھٕے مُختٔلِف جاین یِم زن ملٹِپل ریڈز ٲسۍ، تِم آیہِ ترٛاونہٕ۔ شُپینٕچ کتھ اگر أسۍ کرو، پُلوامِچ کتھ کرو یا پھر اننت ناگٕچ کتھ اگر أسۍ کرو، یِم آیہِ واریاہن جاین یِم ریڈز ترٛاونہٕ۔ تہٕ مُدعا تہٕ مقصد اوس یی، یُس زن ٹیرر فنڈنگ ماڈیول چھُ، تِم یِن بسٹہٕ کرنہٕ، تِم یِن بے نقاب کرنہٕ۔ تہٕ بیٚیہِ یُس سنجے شرما قتل معاملہٕ چھُ، یُس زن کینٛہہ رٮ۪تھ برونٛہہ اوس یہِ ہسا یہِ واقعہ پیش آمُت پُلوٲمِس منٛز، تہٕ تَتہِ اوس سنجے شرما ناوُک اکھ زن، یُس زن پنڈت اکھ اوس، کشمیٖری ہندو اوس، سُہ آو ہلاک کرنہٕ۔ تہٕ تَمہِ پتہٕ اوس SIA، یُس زن سٹیٹ انٹیلیجنس ایجنسی چھِ، تِمن اوس یہِ کیس آمُت سُپرد کرنہٕ۔ تہٕ یُس یِم أزِکۍ ریڈ چھِ، یِم چھِ یِوان بڑٕ اہم ماننہٕ، تہٕ اکھ پیش رفت چھِ اتھ معاملس منٛز آمٕژ۔ تہٕ تَمہِ پتہٕ گٔے یہِ ہسا یہِ، یِم زن مُختٔلِف جاین ریڈ چھِ، تِم گٔے شروٗع۔ تہٕ اننت ناگٕچ کتھ اگر أسۍ کرو، ییٚتہِ آیہِ چھترگُل ایریاہس منٛز، یُس زن شانگس علاقس منٛز، شانگس تحصیلس منٛز واقع اکھ علاقہٕ چھُ، تتہِ آیہِ یِم ریڈ ترٛاونہٕ۔ تہٕ تَمہِ پتہٕ آیہِ سمتھن یجبیارِ یِم ریڈ ترٛاونہٕ۔ تہٕ یِم زن ریڈ آیہِ، یِم شوپینٕچ کتھ اگر أسۍ کرو یا پُلوامِچ کتھ کرو یا پھر اننت ناگٕچ کتھ کرو، تہٕ اتہِ آیہِ مُختٔلِف یِم زن گیجٹس چھِ، تِم آیہِ برآمد کرنہٕ یا دستاویزات آیہِ چیک کرنہٕ یا موبایل فونز آیہِ چیک کرنہٕ۔ تہٕ ییٚمیُک زن مقصد یی اوس، یُس زن ٹیرر ماڈیول چھُ، یہِ بسٹ کرنہٕ۔ تہٕ لگاتار چھِ SIA یا NIAچ اگر أسۍ کتھ کرو، لگاتار چھِ یہِ تِہنٛز کاروٲیی یتھ ٹیرر ماڈیول یِم زن بسٹ یِوان کرنہٕ چھِ، تہٕ لگاتار چھِ کنٹِنیو یِم ریڈس، تہٕ یی چھِ یِوان کوٗشِش کرنہٕ یُس زن لا اینڈ آرڈر پرابلمز ییٚتہِ، یۄس پاسٹس منٛز وٕچھنہٕ ٲسۍ یِوان، تہٕ تِم امن و قانوٗنٕچ صوٗرت حال یِیہِ بحال تھاونہٕ۔ تہٕ یِتھ پٲٹھۍ زن سنجے شرما قتل معاملہٕ چھُ، تَمہِ پتہٕ تۄہہِ چھو پتہ کۭژاہ حالات گٔے خراب، تہٕ یِم زن کشمیٖری پنڈت مُلٲزِم ٲسۍ ییٚتہِ PM packages تحت کٲم کران، تہٕ تِمو کٔر یہِ ہسا ایجِٹیشن تَمہِ پتہٕ۔ تہٕ یہِ معاملہٕ اوس، یُس زن لگاتار یِم ٹارگیٹ کِلِنگز گٔے، تہٕ پتہٕ آیہِ یہِ کوٗشِش کرنہٕ زِ یِم ٹارگیٹ کِلِنگزن ہُنٛد سلسلہٕ یُس زن چھُ، سُہ گوٚژھ، تہٕ اتھ پٮ۪ٹھ گٔژھ روک لگٕنۍ۔ تہٕ کُنہِ حدس تام گٔے کامیٲبی اتھ منٛز حٲصِل لگ بگ 2 رٮ۪تن ہٕنٛدِ وقفہٕ پتہٕ، مگر 2 دۄہ برونٛہہ یُس زن اننت ناگس منٛز واقعہ پیش آو، یُس زن دیپک کمار نٲمی اکھ شخص اوس، یُس زن اتہِ مقٲمی سرکسس منٛز کٲم اوس کران، تہٕ ٹارگیٹ کِلِنگ آیہِ پتہٕ بیٚیہِ رِوایِو کرنہٕ اکہِ پھِرِ۔ یہِ آیہِ کوٗشِش کرنہٕ، یُس زن ایجنسیزن ہُنٛد ونُن چھُ زِ کوٗشِش آیہِ یہِ کرنہٕ زِ ٹارگیٹ کِلِنگن ہُنٛد یُس سلسلہٕ چھُ، سُہ گژھِ رِوایِو گژھُن، سُہ گژھِ دُبارٕ ییٚتہِ پٲدٕ سپدُن۔ تہٕ تٔتھۍ سلسلس منٛز آو یہِ حملہٕ انجام دِنہٕ۔ حالانکہ یُس زن DGP چھُ جموں کشمیر پولیسُک، تہٕ تِمو دِژ یہِ ہلاکت اکھ بُزدِلانہ تہٕ کایرانہ اکھ کوٗشش قرار۔ تہٕ یِتھے پٲٹھۍ زن یُس زن LG Manoj Sinha چھِ، تِمو تہِ دِژ یہِ بُزدِلانہ کوٗشش اکھ قرار۔ تہٕ بیٚیہِ آو یہِ وننہٕ، یُس زن G20 summit حال حالے ییٚتہِ سپُد منعقد یتھ کٔشیٖرِ منٛز، تہٕ تمہِ پتہٕ آو وننہٕ زِ یہِ ہسا چھِ بوکھلاہٹ اکھ، ییٚمیُک زن نتیٖجہٕ یہِ درٛاو زِ دیپک کمار، یُس زن أمِس شخص اوس اُدھم پورُک، سُہ اوس مقٲمی أکِس سرکسس منٛز ییٚتہِ اننت ناگ کٲم کران، سُہ آو ہلاک کرنہٕ۔ تہٕ بیٚیہِ یِتھ پٲٹھۍ زن یِم آز دۄہٕکۍ ریڈ روٗدۍ، اگر اننت ناگٕچ أسۍ کتھ کرو، تہٕ اننت ناگس منٛز یُس زن کیس FIR number 103/2022 چھُ، یُس زن پولیس سٹیشن کوکرناگس منٛز یۄس یہِ درٕج چھُ آمُت کرنہٕ، تہٕ تتھ سلسلس منٛز آیہِ یِم ریڈس تراونہٕ۔ تہٕ اگر کوکرناگ دنہٕ پورِچ کتھ کرو، تتہِ چھُ اکھ معاون، یُس زن الزام چھُ تٔمِس پٮ۪ٹھ زِ یہِ ہسا چھُ مِلٹنٹن ہُنٛد معاون روٗدمُت، تہٕ تٔمۍ ہسا چھُ پنُن لاجسٹک سپورٹ مِلٹنٹن فراہم کوٚرمُت۔ تہٕ تتھ سلسلس منٛز آو یُس زن تٔمۍ سُنٛد مکان چھُ، محمد اسحاق ملک سن آف محمد سیف اللہ ملک، ریزیڈنٹ آف دنوٹ پورہ کوکرناگ، تہٕ أمِس پٮ۪ٹھ چھُ الزام زِ لاجسٹک سپورٹ ہسا چھُ آمُت پرووایڈ کرنہٕ مِلٹنٹن، تہٕ یۄس زن پراپرٹی چھِ أمۍ سٕنٛز، یُس زن انڈر کنسٹرکشن ہاؤس اکھ چھُ، سُہ چھُ آمُت اٹیچ کرنہٕ أمۍ سُنٛد مکان۔ تہٕ یہِ چھُ SIA یُس زن پریس ریلیز، یُس زن بیان آو یِمو ریڈو پتہٕ برونٛہہ کُن۔ تہٕ کُل مِلٲیِتھ اگر أسۍ وٕچھو زِ یۄس زن امن قانوٗنٕچ صوٗرت حال چھِ، یتھ منٛز زن پاسٹس منٛز لبنہٕ اوس یِوان زِ امن قانوٗن صوٗرت حال مُختٔلِف وجوٗہاتو کِنۍ ٲس سۄ ڈِریل گژھان، پٹرِ پٮ۪ٹھ ٲس یِوان یہِ ہسا یہِ بۄن لاینہٕ۔ تہٕ مگر یہِ آیہِ کوٗشِش کرنہٕ زِ یُس زن SIA یا NIA یا یِم مُختٔلِف ایجنسیز چھِ، چاہے CRPF چھُ یا جموں کشمیر پولیس چھُ یا ییٚتیُک آرمی چھُ، ییٚتیُک فوج چھُ، تہٕ مُشترکہٕ طور چھِ اکھ کاروٲیی یِوان کرنہٕ۔ تہٕ کوٗشِش چھِ یہِ یِوان کرنہٕ، یِم زن حالات چھِ، تِم گژھن دۄہ کھۄتہٕ دۄہ بہتر سپدٕنۍ، نہ کہِ افضل۔ منزہ۔ بِلکُل، بِلکُل مُدثر، بے حد شُکریہ تُہُنٛد تمام تر جانکٲری خٲطرٕ۔ بارہمولہ کریری کہِ واپورہ علاقس منٛز آیہِ چیکنگ دوران لشکر طیبہٕکۍ زٕ معاون گرفتار کرنہٕ۔ تِہنٛدِ قبضہٕ تل آیہِ اسلحہ بارود برآمد کرنہٕ۔ وننہٕ چھُ یِوان زِ SOG، فوج تہٕ SSB یِچ مشترکہ کاروٲیی دوران آیہِ زٕ مشتبہ افراد رٹنہٕ۔ تلاشی دوران آیہِ تِہنٛدِ قبضہٕ تل زٕ پستول میگزین تہٕ 15 راؤنڈ لائیو کارتوس برآمد کرنہٕ۔ سہیل گُرجار تہٕ وسیم احمد کہِ طور پٲٹھۍ چھےٚ آمٕژ گرفتار نفرن ہٕنٛز شناخت کرنہٕ۔ बारामूला पुलिस को उस वक्त एक बड़ी कामयाबी हासिल हुई, जब उन्होंने मिलिटेंट एसोसिएट्स जो दो लोग थे, उनको गिरफ्तार किया है। बताया जा रहा है कि क्रीरी के मकाम पे उनको गिरफ्तार किया गया, जब ये नाका लगाया गया था जॉइंट फोर्सेज की तरफ से, पुलिस, CRPF और आर्मी की तरफ से वहाँ पे एक नाका लगाया गया था और मुश्तबिया दो लोग वहाँ से जा रहे थे। उनको रुकने के लिए कहा, लेकिन वो भाग खड़े हुए और टैक्टफुली सिक्योरिटी फोर्सेज ने उनको गिरफ्तार किया और उनकी तलाशी के बाद उनसे दो पिस्टल, कुछ गोलियां और मैगजीन भी बरामद किए गए हैं। इन लोगों का ताल्लुक बारामूला से ही है और इनके नाम मैं आपको बता दूं कि इनका नाम है, एक का गुलजार अहमद नाम है और दूसरे का वसीम अहमद पर्रा नाम है। इन दोनों को गिरफ्तार किया है। पुलिस के मुताबिक ये एक बड़ी कामयाबी है। केस भी रजिस्टर कर दिया गया है और इस पूरे मामले की तहकीकात की जा रही है। न्यूज़ 18 जम्मू कश्मीर के लिए बारामूला से मैं सज्जाद हुसैन। سامبا آو پاکستانی درانداز مار گِراونہٕ۔ BSFن کٔر دراندازن ہٕنٛز کوٗشش ناکام۔ دراندازن کرے انٹرنیشنل بارڈر عبور کٔرِتھ سامبا اژنٕچ کوٗشش۔ مشکوک حرکت نوٹس کرنہٕ پتہٕ کوٚر BSFن دراندازس روکنٕچ کوٗشش، مگر سُہ اوس بارڈر کُن لگاتار پکان۔ وارننگ دِنہٕ پتہٕ نہ رُکنس پٮ۪ٹھ کٔر BSFن فائرنگ، یتھ منٛز درانداز گوٚو ہلاک۔ سٲنۍ نُمٲیندٕ منوج چھُ براہ راست وٕنکیٚس اَسہِ سۭتۍ جُڑیمٕتۍ۔ منوج، سامبا کرے دراندازن سامبا اژنٕچ کوٗشش، یۄس BSFن ناکام کٔر۔ ہاں، بالکل، منازہ، آز رات کیُتھ کٔر أمۍ صبح کہِ وقتہٕ، یُس زن اکھ درانداز اوس، تٔمۍ کرے کوٗشش، یُس زن سامبا سیکٹر چھُ، تتہِ ترِ ہا سُہ سرحد یپور۔ BSFن دیُت تٔمِس لگاتار وارننگ، مگر یُس زن BSF ونُن چھُ، تِمو ووٚن کہِ تٔمۍ ہسا کٔرۍ سارے تِم تہِ، یِم زن تٔمِس وارننگ دِنہٕ آیہِ، تٔمۍ کٔرۍ تِم نظر انداز تہٕ سُہ اوس لگاتار سٲنِس علاقس کُن پکان، ییٚمہِ پتہٕ تِمو فائرنگ کٔر تہٕ فائرنگ منٛز آو سُہ ہلاک کرنہٕ۔ تہٕ تَمہِ پتہٕ ییٚلہِ پوٗرٕ ایریا یُس زن سُہ چھُ، تَتہِ تَمِچ تلٲشی آیہِ کرنہٕ تہٕ وُنہِ یُتھ تام یۄس زن زانکٲری چھِ، سُہ چھِ یہِ کہِ أمِس نِش چھُنہٕ فی الحال آو نہٕ کُنہِ قٕسمُک کانٛہہ گولہٕ بارود یا ہتھیار برآمد کرنہٕ کینٛہہ، بلکہِ پٲکِستان چہِ 450 رۄپیہِ، چھِ تٔمِس نِش میجمٕژ۔ مُنظم، بہٕ وَنو تۄہہِ، یُس زَن یہِ أزِچ کوٗشِش چھِ، یہِ چھُ پٔتمٮ۪ن دۄن دۄہَن منٛز دوٚیِم اَکھ یُس زَن دراندٲزی ہٕنٛز کوٗشِش کرنہٕ چھِ یِوان سرحد اَپارِ پٮ۪ٹھٕ یا کنٹرول لائن اَپارِ پٮ۪ٹھ۔ راتھ تہِ وُچھ اَسہِ کہِ پوٗنٛچھ سیکٹرس منٛز ییٚلہِ زَن ترٛےٚ درانداز یِم زَن یور تران ٲسۍ، یُتھُے تِمن فوجن للکور، ییٚلہِ تِمن فوجن ووٚن کہِ رُکنہٕ خٲطرٕ، تِمو کٔر فائرنگ، یَتھ منٛز اکھ فوجی زخمی گوٚو تہٕ جوٲبی کاروٲیی منٛز آیہِ ترٛےٚ فوجی، یِم زَن ترٛےٚ درانداز ٲسۍ، تِم آیہِ گرفتار کرنہٕ تہٕ تِمن نِش آو واریاہ مقدارس منٛز ہتھیار تہٕ گولہٕ بارود تہِ برآمد کرنہٕ۔ سۭتی ٲسۍ ڈرگس اکھ بوٚڑ کنسائنمنٹ تہِ آو تِمن نِش برآمد کرنہٕ۔ تہٕ وننُک مطلب چھُ یہِ کہِ پٔتمٮ۪ن دۄہن پٮ۪ٹھ ییٚمہِ حساب زن وِجل بڑیمٕژ چھِ، ییٚمہِ حساب زن چوکسی بڑیمٕژ چھِ، چاہے سُہ انٹرنیشنل بارڈر چھُ یا کنٹرول لائن چھِ، فوج، BSF تہٕ باقٕے یِم تہِ زن ایجنسیز چھِ، تِم چھِ لگاتار چوکسی بڑاوان، تِکیازِ بار بار چھِ یِمے خدشہٕ ظٲہِر یِوان کرنہٕ کہِ پٲکِستان طرفہٕ چھِ یہِ لگاتار کوٗشِش کہِ تِم سوزن تتہِ پٮ۪ٹھٕ مِلٹنٹ یتھ طرفس، سۭتی ہتھیار تہٕ گولہٕ بارود یُس زن تِم سوزان چھِ، تمِچ سُہ کِتھ کٔنۍ یی رُکاونہٕ، تتھ خٲطرٕ چھِ لگاتار کوٗشِش، چاہے وہ BSF ٲسِن یا سُہ آرمی ٲسِن، تِم چھِ کوٗشِش کران کہِ یِم تہِ زن پٲکِستانچہِ طرفہٕ کوٗشِش یِن، تِم یِن ناکام کرنہٕ۔ تہٕ اَسہِ وٕچھ پٔتمٮ۪ن دۄن دۄہن منٛز چھِ یہِ آز دوٚیِم اکھ کوٗشِش، یَتھ منٛز زن دراندٲزی ہٕنٛز کوٗشِش ناکام بناونہٕ آیہِ، تہٕ یِم زن BSF یُس زن وٕنکیٚنس چھُ، تِم چھِ لگاتار وٕنہِ تہِ اتھ معاملس یُس زن آز سامباہس منٛز پیش آو، تتھ چھِ پوٗرٕ انکوائری چلان، تہٕ وٕنکیٚنس چھِ کوٗشِش یِہوٚے کہِ یُس زن پوٗرٕ علاقہٕ چھُ، تتہِ چھِ وٕنہِ تہِ تلٲشی کاروٲیی جٲری، تہٕ یُس زن یہِ درانداز ہلاک کرنہٕ آو، یُس زن وٕنہِ اَسہِ تازٕ تازٕ، یُس زن اَسہِ نِش انفارمیشن وٲژمٕژ چھِ، تَمہِ مُطٲبِق چھُ تٔمۍ سٕنٛز لاش یی وۄنۍ سامبا اننہٕ ہاسپٹلس منٛز، ییٚتہِ تٔمِس پوسٹ مارٹم کرنہٕ یی، تہٕ تَمہِ پتہٕ چھُ یہِ وٕچھُن کہِ یُس زن یہِ درانداز ہلاک کرنہٕ آو، سُہ کِتھ کٔنۍ یی پٲکِستٲنۍ اتھارٹین دِنہٕ، کیازِ اَسہِ وٕچھ اَمہِ برونٛہہ تہِ اگر زن کانٛہہ درانداز، یُس زن غلطی سان یور تران چھُ، تٔمِس چھِ گرفتار کران، تہٕ گرفتار کرنہٕ پتہٕ چھِ بھارتی فوج تہٕ یُس زن پٲکِستانُک فوج چھُ، تِمن درمیان میٖٹِنٛگ گژھان تہٕ تِمن چھِ تِم واپس کران۔ تہٕ آز وٕچھ اَسہِ کہِ یُس زن یہِ درانداز چھُ، یُس زن ہلاک کرنہٕ آمُت چھُ، اتھ منٛز أمِس ییٚلہِ وۄنۍ پوسٹ مارٹم کرنہٕ یی، پوسٹ مارٹم کرنہٕ پتہٕ یی فٲصلہٕ کرنہٕ فوج کہِ طرفہٕ۔ تِم چھِ، یِتھ کٔنۍ زن لگ بگ وٕچھمُت ییٚلہِ سُہ پروٹوکال چھُ، چوٗنٛکہِ یہِ چھُ پٲکِستٲنی باشندٕ، تہٕ کوٗشِش چھِ یِہوٚے کہِ أمِس یُس زن لاش چھِ، سُہ سوزن پٲکِستان واپس۔ تہٕ فی الحال چھُ انتظار اَمیُک کہِ یُتھُے پوسٹ مارٹم کمپلیٖٹ گژھِ، تَمہِ پتہٕ کیٛاہ آسہِ رد عمل پٲکِستٲنۍ رینجرسُک، پٲکِستٲنۍ اتھارٹین ہُنٛد، کیٛاہ تِم کرنا أمۍ سٕنٛز لاش قبوٗل کِنہٕ نہ، تَمیُک روزِ انتظار۔ مگر فی الحال وَنو أسۍ ییٖژ ہن کہِ یُس زن درانداز آز ہلاک کرنہٕ آو، تٔمِس گژھِ پوسٹ مارٹم تہٕ تَمہِ پتہٕ یی کوٗشِش یہِ کرنہٕ کہِ تٔمِس کرن پٲکِستٲنی حکوٗمتس حوالہٕ۔ بِلکُل۔ جی منوج، سٮ۪ٹھاہ شُکریہ تُہُنٛد تمام تر جانکٲری خٲطرٕ۔ بریک پتہٕ چھُ تُہُنٛد خٲر مقدم۔ 2023 کِس سلسلس منٛز حج ہاؤس سرینگر آیہِ میٖٹِنٛگ کرنہٕ۔ کشمیر حج کمیٹیٕچ چیئرپرسن سفینہ بیگ تہٕ بیٚیہِ سرینگر ایئرپورٹ اتھارٹیٕکۍ افسران، سرینگر ضلع انتظامیہ، بڈگام افسران تہٕ امہِ علاوٕ ٲسۍ سیکورٹی افسران اتھ میٖٹِنٛگ منٛز موجود۔ میٖٹِنٛگ منٛز آو تیارین ہُنٛد جٲیزٕ ہٮ۪نہٕ۔ عازمینن خٲطرٕ تمام سہوٗلت تہٕ پریشٲنی روٚستُے روانگی متعلق آیہِ کتھ باتھ کرنہٕ۔ واضح کرو زِ 7 جوٗن یی سرینگر ایئرپورٹ پٮ۪ٹھ عازمین حجُک گۄڈٕنیُک قٲفلہٕ روانہٕ کرنہٕ۔ سٲنۍ نُمٲیندٕ عابد چھِ براہ راست وٕنکیٚس اَسہِ سۭتۍ جُڑیمٕتۍ۔ عابد، أزکہِ میٖٹِنٛگ حوالہٕ دِیِو اَسہِ جانکٲری، کیٛاہ کیٛاہ کتھ آیہِ اتھ میٖٹِنٛگ منٛز کرنہٕ؟ بِلکُل منازہ، یِتھ کٔنۍ تۄہہِ پَے چھِ، کٔشیٖرِ پٮ۪ٹھ، یعنی سرینگر ایئرپورٹ پٮ۪ٹھ 7 جوٗن نیرِ گۄڈٕنِچ پرواز، عازمین حج گژھن روانہ حج خٲطرٕ، تہٕ یِمن عازمینن پوٗرٕ طرح فیسلٹی فراہم کرنہٕ خٲطرٕ، کانٛہہ تہِ پریشٲنی یِمن گژھِ نہٕ پیش یِنۍ، تَتھ خٲطرٕ آیہِ یہِ بات چیٖت کرنہٕ۔ کیٛازِکہِ تۄہہِ چھُو پَے، گُزشتہ برس، پٔتمہِ ؤریہِ ییٚلہِ عازمین حج حج ہاؤس گٔے جمع، تَتہِ ٲسۍ سکریننگ آمٕژ ٹیٖم لاگنہٕ ایئرپورٹ اتھارٹی ہٕنٛدِ طرفہٕ، تٔتی گٔے بیگ وغیرہ چیک۔ تَتٮ۪ن ییٚلہِ بیگ گٔے چیک، عازمین تُلِکھ تَتہِ پٮ۪ٹھ، نِیَکھ تِم گاڑٮ۪ن منٛز ایئرپورٹ، مگر ایئرپورٹ گٔے بیٚیہِ لَٹہِ چیک۔ ییٚمہِ لَٹہِ یہِ کَتھ گژھِ نہٕ بیٚیہِ گژھٕنۍ کِہیٖنۍ، یِتھ کٔنۍ گژھِ نہٕ عازمینَن پریشٲنی گژھنہٕ کِہیٖنۍ۔ اَتھ پٮ۪ٹھ آیہِ خصوٗصی بات چیٖت کرنہٕ۔ اگرے حج ہاؤسٕے چھِ سکریننگ گژھان، بیگیج گٔے چیک، اَتٮ۪ن اگر تِم سیٖل گٔے، تَمہِ پَتہٕ گژھن نہٕ یِم واپَس یِن ایئرپورٹ کھولنہٕ کِہیٖنۍ، ایئرپورٹ گژھِ نہٕ واپَس چیکنگ گژھٕنۍ کِہیٖنۍ۔ تہٕ یِم کَتھ گٔے اَتھ منٛز، یا عازمینَن حج ہاؤسہٕ پٮ۪ٹھ ایئرپورٹ تامَتھ کانٛہہ تہِ دِقت گژھِ نہٕ یِنۍ یا پَتہٕ جِدہَس منٛز کانٛہہ تہِ دِقت گژھِ نہٕ یِنۍ، تَتھ خٲطرٕ ٲسۍ اَتٮ۪ن افسران، تِمو کٔر بات چیٖت۔ یِتھ کٔنۍ تۄہہِ پَے آسہِ، یِہُس چھُ 10 وٕہٕرۍ پَتہٕ کٔشیٖر، سرینگر ایئرپورٹ پٮ۪ٹھ وَتھِ فلایٹ، یہِ گژھِ سیوٚدُے جِدہ۔ تہٕ یِمن یُس احرام چھُ، تِم تہِ ووٚنُکھ عازمینَن، سُہ تُلۍزیو تُہۍ سۭتی، سُہ تھٲیزیو بیگیجَس منٛز تہٕ تور وٲتِتھ تِمَن چھِ احرام، نَتہٕ ٲسۍ یِمَن وایا دہلی پٮ۪وان گژھُن تہٕ ییٚمہِ لَٹہِ گژھن یِم ڈائریکٹلی ییٚتہِ پٮ۪ٹھ جدہ تامَتھ۔ حالانکہ یِتھ کٔنۍ تۄہہِ پَے چھِ، حج ہاوسہٕ پٮ۪ٹھ ایئرپورٹ تام یِمَن عازمینَن چھِ نِوان گاڑِ منٛز۔ SRTC team اوس آمُت آز بُلاونہٕ، SRTC ٹیٖمَن دِژ یقین دہانی تہٕ تِم کرن اصل پٲٹھۍ گاڑِ فراہم، یِم عازمین تِمن گژھِ نہٕ کانٛہہ تہِ دِقت واتٕنۍ ایئرپورٹ واتنس سۭتۍ۔ أتھۍ سۭتۍ سۭتۍ سیکیورٹی ہٕنٛدۍ اہلکار تہِ ٲسۍ موٗجوٗد، تِمو تہِ دِژ یقین دہانی تہٕ عازمین ہن ییٚمہِ ساتہٕ گاڑِ نیرن حج ہاوسہٕ پٮ۪ٹھ ایئرپورٹس تامتھ، کانٛہہ تہِ رُکاوٹ یی نہٕ تتھ پٮ۪ٹھ کِہیٖنۍ۔ حالانکہ اتہِ ٲسۍ سرینگر ایڈمنسٹریشنٕکۍ اہلکاران افسران ٲسۍ، بڈگام ایڈمنسٹریشن افسران ٲسۍ، تہٕ تِمو تہِ دِژ یقین دہانی عازمینن پوٗرٕ طرح فیسلٹی فراہم کرنہٕ خٲطرٕ، کانٛہہ تہِ پریشٲنی نہٕ تِمن واتنہٕ خٲطرٕ۔ تہٕ تِمو دیُت یقین دہانی تِہُنٛد حُکام، تِہُنٛد ہر کانٛہہ فرد انتظامیہ چھِ حج کمیٹی سۭتۍ، تاکہِ عازمینن واتہِ سہوٗلیت۔ جی منازہ۔ بِلکُل عابد، کوٗشِش چھےٚ یہِ کہِ تمام عازمین یِم چھِ تِمن گٔژھ نہٕ کانٛہہ تہِ مُشکِلات واتٕنۍ۔ حالانکہ میٖٹِنٛگ آیہِ کرنہٕ، یِتھ کٔنۍ زَن تۄہہِ تمام ڈیٹیل ؤنِو کہِ اَتھ میٖٹِنٛگ منٛز کیٛاہ کیٛاہ کَتھ آیہِ کرنہٕ۔ اَمہِ علاوٕ اگر أسۍ وٕچھو یِم عازمینِ حج چھِ، یِم لوٗکھ چھِ، تِمن ہُنٛد کیٛاہ چھُ وَنُن، تِمن کیٛاہ مُشکِلات چھِ درپیش آسان، یَتھ مُتعلِق تِم انتظامیَس چھِ چاہان کہِ تِم گٔژھۍ اَتھ مُتعلِق اقدامات کَرٕنۍ؟ بِلکُل منازہ، یِتھ کٔنۍ تۄہہِ پَے آسہِ، لاسٹ یِیر تہِ وٕچھ اَسہِ، عازمینن ہٕنٛز شِکایت ٲس، یِمن چھُ ویٹ کرناوان زیادٕ۔ حالانکہ اگر أسۍ وۄنۍ کینٛہہ ؤری برونٛہہ عازمینن اوس پٮ۪وان ایئرپورٹس پٮ۪ٹھ ویٹ کرُن، مگر ینہٕ پٮ۪ٹھ حج ہاوُس بنیو، تنہٕ پٮ۪ٹھ میلے کُنہِ حدس تام سہوٗلیت۔ یِتھ کٔنۍ مےٚ گۄڈَے ووٚن تۄہہِ، اگر حج ہاوسہٕ، یِم عازمینن ہُنٛد وَنُن چھُ، اگرے تیٲری چھےٚ کَرٕنۍ، سُہ گژھِ حج ہاوسَس منٛز پوٗرٕ گژھٕنۍ۔ یِمن اگر حج ہاوسہٕ پٮ۪ٹھ نِن، یِمن گژھِ نہٕ فلایٹہِ تام پتہٕ بیٚیہِ چیکنگ پیٚنۍ کَرٕنۍ کِہیٖنۍ۔ اگرے یِہُنٛد مُدعا تہٕ مقصد اوس یی، حج ہاوسٕے گژھِ سٲرٕے فارملٹیٖز پوٗرٕ گژھٕنۍ، ٹِکیٹٕس، بورڈنگ وغیرہ یا بیگیج، لگیج چیکنگ، سُہ گژھِ أتی گژھٕنۍ، ایئرپورٹ گژھِ نہٕ یِمن پیوٚن دُبارٕ سامان کھولُن کِہیٖنۍ۔ یا لاسٹ یِیر یِتھ کٔنۍ شِکایت کٔر عازمینو، وَنُن عازمینن ہُنٛد زِ یہِ تمام تر لوازمات چھِ، یہِ تمام تر اقدامات چھِ، تِم گٔژھۍ حج ہاوسٕے یِنۍ کرنہٕ۔ بار بار گٔژھ نہٕ یہِ تکلیف یِنۍ دِنہٕ کہِ سامان چھُ کھُلاوُن یا چیکنگ چھِ کَرُن یا یہِ بار بار رُکاوٹ گٔژھ نہٕ پیش یِنۍ تِہنٛدِس سفرس منٛز کینٛہہ۔ عابد، تُہُنٛد سٮ۪ٹھاہ شُکریہ تمام تر جانکاری خٲطرٕ۔ جموں سرینگر شاہراہ گوٚو بحال۔ NH 44 آو گاڑٮ۪ن ہٕنٛزن آمد و رفت خٲطرٕ بحال کرنہٕ۔ امہِ برٛونٛہہ اوس نیشنل ہائی وے دُطرفہٕ ٹریفک خٲطرٕ معطل آمُت کرنہٕ۔ رامبن کِس ڈھلواس علاقس منٛز سڑکہِ ہٕنٛز مرمت خٲطرٕ اوس قومی شاہراہ مرمت باپتھ بند کرنہٕ آمُت۔ سڑکہِ ہٕنٛز مرمت پوٗرٕ گژھنہٕ پتہٕ آو ڈھلواس دُطرفہٕ درماندہ ٹریفک بحال کرنہٕ۔ جموں کشیٖر کٮ۪ن بیشتر مقاماتن چھُ روٗد لگاتار جٲری۔ رامبن، پونچھ، بھدرواہ، گلمرگ، بانڈی پورہ تہٕ سرینگر چھِ وقفہٕ وقفہٕ سان بٲرِش جٲری، ییٚمہِ وجہ سۭتۍ عام زندگی گٔیہِ مُتٲثِر۔ مُسلسل روٗد کہِ وجہ سۭتۍ آیہِ درجہ حرارت منٛز کمی۔ محکمہٕ موسمیاتن چھُ آیندہ 24 گٲنٛٹن منٛز روٗدٕچ پیشن گویی کٔرمٕژ۔ سۭتۍ ہٮ۪تھ آو وننہٕ زِ 3 جوٗن تا 6 جوٗن روزِ صبحہٕ کٮ۪ن گھنٹن تاپھ تہٕ دُپہر پتہٕ آسہِ نب ابر آلوٗد تہٕ کینٛہن جاین آسہِ وُزملن تہٕ گگراین سۭتۍ روٗد۔ گۄڈَے وننہٕ اوس آمُت کہِ 29 مئی پٮ۪ٹھ روزِ مغربی ہواوَن ہُنٛد اثر، سُہ چھُ برقرار تہٕ پگاہ شام یعنی 2 جوٗن کِس شامَس تام روزِ اَمیُک اثر تہٕ پتہٕ پکہِ یہِ سسٹم شمال مشرقی علاقن کُن تہٕ 3 جوٗن تا 6 جوٗن روزِ صبح کٮ۪ن گھنٹن یعنی کہِ مارننگ اورسن اندر تاپھ تہٕ دُپہر پتہٕ آسہِ نب اوٚبُر آلوٗد سپدان تہٕ کینٛہن جاین آسہِ وُزملن تہٕ گگراین سۭتۍ رُدٕ لو تہِ پٮ۪وان۔ 7 جوٗن تا 12 جوٗن روزِ موسم خۄشک تہٕ خۄشگوار تہٕ درجہ حرارتس منٛز یِیہِ خاصٕے بہتری وٕچھنہٕ۔ ورلڈ ملک ڈے کِس موقعس پٮ۪ٹھ کوٚر LG Manoj سنہاہن ٹویٹ۔ منوج سنہاہن ورلڈ ملک ڈے کِس موقعس پٮ۪ٹھ کوٚر تِمو اکہِ تقریب سۭتۍ خطاب۔ ڈیری چھُ سماجٕچ فلاح تہٕ بہتری بیٚیہِ اتھ شعبس سۭتۍ جُڑِتھ خاندانن ہٕنٛدِ خٲطرٕ کٲفی اہم۔ جموں کشمیرٕچ حکومت چھےٚ ڈیری سیکٹرٕچ پروڈکٹیویٹی تہٕ گروتھ خٲطرٕ کافی سنجیدٕ۔ سۭتۍ ہٮ۪تھ ووٚنُکھ زِ 2 دۄہ چلن وول سمر میٖٹ کرِ نٔو سٹریٹجی لبنس منٛز مدد، ییٚمہِ سۭتۍ ییٚمہِ سیکٹر باپتھ استعمال یِنہٕ واجٮ۪ن ٹیکنالوجی یِیہِ اپ گریڈ کرنہٕ۔ یہِ میٖٹ چھُ اینیمل ہسبنڈری تہٕ ڈیری ڈپارٹمنٹ، جموں کشمیرٕچ ایگریکلچر ڈپارٹمنٹ سۭتۍ مِلِتھ آرگنائز کرنہٕ آمُت۔ کپوارٕکۍ پیٖر محلہٕ زرہامہِ منٛز چھُ بُنیٲدی سہوٗلیاتن ہُنٛد فُقدان۔ عوامس چھِ سخت مُشکِلات تہٕ پریشٲنی ہُنٛد سامنہٕ۔ سڑکہٕ چھےٚ خستہٕ حال تہٕ بجلی ہُنٛد نظام چھُ درہم برہم، ییٚمہِ وجہ سۭتۍ لوٗکھ چھِ مُشکِلاتن منٛز مُبتلا۔ بدحال حظ، ییٚتہِ یہِ چھُ اَسہِ بنوومُت ہر شٔری منٛز۔ یور آو نہٕ کانٛہہ، آو تہِ کانٛہہ، تٔمۍ دیُت دھوکہٕ۔ آز ہسا ترناووس تیٖل، آز کرناووس کٲم، کِہیٖنۍ، کُنی نہٕ۔ یہِ اَسہِ حظ ہر شٔری منٛز نیوٗمُت یہِ روڈ حظ بنٲوِتھ، زٔمیٖن ترٛٲومٕژ پَنٕنۍ بِلا معاوضہٕ، بِلا کُنہِ چیٖز۔ روڈ تہِ بنوومُت، مگر گورمٮ۪نٛٹ تۄہہِ زانٛہہ وُچھمُت تار کول ترٛاوان سُہ یَتھ سڑکن؟ کھٲبۍ منٛز وٕچھا اَکہِ دۄہ۔ جوٚم گنٛڈس ٲسۍ ترٛاوان تَمہِ دۄہ، تَتہِ چھُ ترٛوومُت تہِ، مگر یَتھ ترٛووُکھ نہٕ کینٛہہ۔ تۄہہِ چھُو نہٕ وٕچھمُتُے وٕنہِ؟ اہن حظ، اَنو کَتہِ؟ ییٚلہِ ترٛاوہن تیٚلہِ وٕچھو۔ کیٛاہ چھُو یَژھان سرکارَس وَنُن؟ سرکارَس یہِ یَژھان چھُ وَنُن یہِ کہِ یَپٲرۍ چھُ یہِ وٕچھِو تُہۍ پانہٕ یِتھ کیٛاہ چھُ کیٛاہ نہٕ چھُ، کۭژاہ خستہٕ حٲلی چھِ یَتھ گٔمٕژ، کۭژاہ بربٲدی چھِ گٔمٕژ۔ ووٹہٕ وٲلۍ چھِ یِوان ووٹ بینک ہٮ۪تھ، کیٛاہ دِیِو سا اَسہِ ووٹ، ووٹ دِتِکھ نِیِکھ، پَتہٕ چھِنہٕ کُنہِ کینٛہہ وٕچھان أسۍ۔ کیونکہ آلریڈی are and B کو ہو چکا ہے ان کے کھاتے میں درج۔ تو جب ہم کے پاس، حکام کے پاس جاتے ہیں تو وہ لوگ کہہ رہے ہیں ابھی فنڈز نہیں ہے، آپ بی ڈی سی کے پاس جائیے، ڈی ڈی سی کے پاس جائیے، ان سے مانگ کے لائیے فنڈ، ہمارے پاس کوئی اویلیبل فنڈز ہے نہیں۔ تو خود ہی آپ نے دیکھا سامنے سے کیسے کھڈے بن گئے اس روڈ میں، اور جہاں تک چلنے کے لیے راستہ بھی نہیں ہے۔ سوائلنگ کیا چیز، میکڈم کی دور کی بات ہے، سوائلنگ تک ابھی تک نہیں بچھی اس روڈ میں۔ تو کافی مشکلات ہیں۔ کافی مشکلات ہیں۔ کیا چاہتے ہیں، کیا ہونا چاہیے؟ سرکار سے یہی مؤدبانہ اپیل ہے، جلد سے جلد اس روڈ کا کچھ نہ کچھ ازالہ کریں۔ ہُتہِ پٮ۪ٹھ کھۄنہِ منٛز اَنٕنۍ یہِ سکوٗل خٲطرٕ۔ تہٕ اَتھ سۭتۍ سۭتۍ وٕچھو سٲنۍ بجلی کیٛاہ چھِ کہِ یَتھ سٲرسٕے لٲگِتھ پول، اَسہِ چھِ أکِس پولَس ژھٕنمٕتۍ رنٛگ تہِ کٔرِتھ، باقٕے پول چھِکھ ژھٕنمٕتۍ پَتھر۔ وۄنۍ ییٚلہِ حُکامَس چھِ وَنان، تِم چھِ وَنان فلٲنِس سۭتۍ چھِ وۄنۍ اَسہِ پوٚرمُت، وٕچھمُت، بیٖٹھمٕتۍ، أسۍ کِتھ پٲٹھۍ پرٛاٹو یِم پول، سیوٚد کِتھ پٲٹھۍ کَرو، أسۍ ہسا ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ تہٕ أڑۍ چھِ وَنان تُہۍ چھِو پیٖپلز، أڑۍ چھِ وَنان نیشنل۔ سون حالت تھوٚوُکھ یِتھَے پٲٹھۍ۔ یا تۄہہِ چھُو وٕنکیٚنَس بُرٕ حالت سڑکَن ہٕنٛز، بجلی ہٕنٛز، آبٕچ وغیرہ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ پول کِتھ پٲٹھۍ چھِ دۄل، پونٛسہٕ کٔڑِکھ، تار وار ترٛووُکھ نہٕ کینٛہہ، پول تھٲیِکھ اَتی، سڑکَن ہٕنٛز حالت کیٛاہ چھِ، شُرۍ چھِ پٮ۪وان کھۄنہِ منٛز تُلٕنۍ۔ مُشکِلات اَسہِ حظ گٔے پٔتِم 20 ؤری وٕچھان یِتھَے پٲٹھۍ یِہوٚے حالت۔ مطلب یُس تہِ کُنہِ تہِ ساتہٕ کانٛہہ تہِ پرٛاسٮ۪س چھُ گژھان، دَپان چھِ صُبحَس حظ کَرو، کٲلۍ کٮ۪تھ کَرو، گژھان چھُنہٕ کِہیٖنۍ۔ موقعس پٮ۪ٹھ چھُنہٕ کانٛہہ کَتھٕے گژھان، ٹوٹلی نہٕ۔ یِہوٚے دھوکہٕ بٲزی چھِ۔ کیٛاہ چھُو تۄہہِ سڑک مُشکِلات وٕنکیٚنَس؟ مُشکِلات چھِ، ژٕ وٕچھ حظ روڈ سون، ژٕ وٕچھ حظ مطلب بَچہٕ سٲنۍ کِتھ پٲٹھۍ چھِ پَکان ییٚمہِ روڈ پٮ۪ٹھ، گاڑِ سانہِ کِتھ پٲٹھۍ چھِ پَکان، مطلب گٲڑۍ آسہِ یَپٲرۍ گژھِ کَپٲرۍ؟ تُہۍ دیٖتو بۄن تام، تیوٗت چھُنہٕ روڈ کینٛہہ، اوٚڑ کِلوٗمیٖٹر تہِ چھُنہٕ یہِ کینٛہہ، اوٚڑ کِلوٗمیٖٹر روڈ چھُنہٕ ہٮ۪کان گورمٮ۪نٛٹَس گٔژھِتھ ییٚتہِ کینٛہہ۔ مطلب کَرو کیٛاہ أسۍ، گژھو کوٚت؟ کیٛاہ چھُو یَژھان سرکارَس وَنُن؟ سرکارَس یِہوٚے یَژھان، یہِ اَسہِ کُن تہِ کٔرۍتو مطلب نظرِ عنایت، بیٚیہِ کیٛاہ یَژھو وَنُن؟ ییٚتہِ حظ چھِ پننہِ عمرِ منٛز اَتھ تَل وٕچھمُت یَتھ کینٛہہ۔ ییٚتہِ حظ چھُ تیُتھ آب کھسان یَتھ سڑکہِ، اَتھ تَل دِیہِ مٔتھی، تیُتھ مُصیٖبت چھِ یِوان یَتھ منٛز۔ اِنسان پَکہِ، راتھ کِس پَکہِ اِنسان، پَل چھِ یِوان کھۄرن لگان۔ أسۍ کانٛہہ خدمت ہٮ۪کو نہٕ یَتھ سڑکہِ بجلی کینٛہہ۔ ہُنٛد نظام کیُتھ؟ بجلی حظ چھِ ییٚتہِ طوٗفان، کَتہِ حظ گوٚو پالسہٕ بجلی؟ کٲشِر خبرو منٛز فی الحال یُتُے۔ تُہۍ روٗزِو وٕچھان نیوز 18 جموں کشمیر لداخ ہماچل۔ آداب۔